السلام علیکم ورحمۃ اللہ۔ ٹاٹھے بچو، وٕنکٮ۪ن چھُس بہٕ کٲشُر سبجکٹ ہٮ۪تھ کلاس فورتھس خٲطرٕ پرناونہٕ آمُت، ییٚمیُک از عنوان چھُ اَوُل سَوُل چھُ اَسہِ پَرُن۔ اَوُل سَوُل گوٚو بے ترتیٖبی سان کھیوٚن چیوٚن، حدٕ کھۄتہٕ زیادٕ کھیوٚن چیوٚن۔ یِہوٚے چھُ اَسہِ پَرُن، کھٮ۪ن مُتوٲزِن، کھٔج باچھِ، بے ترتیٖب، تۭر۔ کلاس روٗمَس منٛز، کلاس روٗمَس منٛز چھُ گژھان ڈِسکس اورٕ یورٕ ماسٹر جِیَس تہٕ بَچَس۔ ماسٹر جی چھُ وَنان، عدنان، ژٕ کون سا اوسُکھ راتھ سکوٗل آمُت؟ عدنان ووٚتھُس، دوٚپنَس، سر، مےٚ اوس نہٕ صحت ٹھیٖک۔ مےٚ اوس نہٕ صحت ٹھیٖک کینٛہہ۔ ماسٹر جی ووٚتھُس، خبر کیٛاہ اَوُل سَوُل آسٮ۪تھ کھیوٚمُت۔ عدنان ووٚتھُس اورٕ، سر، بہٕ اوسُس اوترٕ مٲلَس گوٚمُت۔ تورٕ یِتھ کوٚرنم نٮ۪رٮ۪ن زنٛگن دود۔ تۭر تہِ ٲسٕم کھسان۔ ماسٹر جی ووٚتھُس، تَتہِ ما کھیوٚوتھ اَوُل سَوُل؟ تَتہِ ما کھیوٚوتھ اَوُل سَوُل؟ عدنانَن کیٛاہ ووٚنُس؟ عدنان ووٚتھُس، دوٚپنَس، مےٚ حظ ٲس کینٛہہ دوس سۭتۍ، یہِ تِمو کھیوٚو تہٕ تہِ کھیوٚو مےٚ تہِ۔ تہٕ کھیوٚو مےٚ تہِ بَتہٕ، آیِس کرٛیٖم، پَکوڈٕ تہٕ ژیرٕ۔ ماسٹر جی ووٚتھُس، یِہوٚے کیٛاہ سا گوٚو اَوُل سَوُل۔ سونٛچنٕے حدٕ کھۄتہٕ زیادٕ تہٕ بے ترتیٖب پٲٹھۍ کھیوٚن۔ واریاہ مقدارَس منٛز اَکی ساتہٕ واریاہ چیٖز کھٮ۪نہٕ سۭتۍ چھُ اِنسان بٮ۪مار پٮ۪وان۔ چاروٲے تہِ چھِ اَوُل سَوُل کھٮ۪وان، اِنسانَن ما پَزِ چاروایَن ہٕنٛدۍ پٲٹھۍ کھیوٚن؟ ماسٹر جِیَس کُن ووٚن کٔمۍ؟ عدنانَن۔ جِناب، چاروٲے کیٛازِ چھِنہٕ اَوُل سَوُل کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان؟ ووٚنُس عدنانَن، سر، تِم کیٛازِ چھِنہٕ بٮ۪مار پٮ۪وان، ییٚلہِ چاروٲے کھٮ۪وان چھِ اَوُل سَوُل؟ اِنشاء اللہ، از گوٚو اوٚتام، اِنشاء اللہ پَرو اَتہِ پٮ۪ٹھ پَتہٕ بیٛاکھ حِصہٕ بیٚیہِ دۄہ۔